نمازِ استخارہ یتھ أسۍ ونان چھِ، نمازِ استخارہ آو مشروع کرنہٕ۔ نمازِ استخارہ یُس چھُ، اتھ منٛز چھُ اکھ مسلمان مشورٕ کران پننِس اللہ تعالیٰ سۭتۍ کہِ یہِ کٲم پزِ مےٚ کرٕنۍ کِنہٕ۔ أمِس شخصس چھُ نکاح کرُن، أمِس شخصس چھُ کاروبار کرُن، أمِس چھا بیٚیہِ کانٛہہ کٲم کرٕنۍ۔ یہِ کرِ، پرِ صلاۃ الاستخارہ۔ صحابہ کرام بیان فرماوان کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اسہِ استخارہ تِتھ پٲٹھۍ ہیٚچھناوان، یِتھ پٲٹھۍ سورۃ الفاتحہ ٲسۍ ہیٚچھناوان۔ یہِ پرِ یِم نمازس زٕ رکعت، امہِ پتہٕ کرِ استخارُک دعا، اللہ تعالیٰ ہس منگہِ، یا اللہ، یا اللہ، اگر یہِ کٲم میانہِ خٲطرٕ رٕژ آسہِ، تیٚلہِ کر یہِ میانہِ خٲطرٕ فراہم، تیٚلہِ گٔژھ یہِ مےٚ حٲصِل سپدٕنۍ۔ اگر یہِ کٲم میانہِ خٲطرٕ شر آسہِ، بُرٲیی آسہِ اتھ اندر، میانہِ دُنیا خٲطرٕ، میانہِ ٲخرت خٲطرٕ، تیٚلہِ کرُن یہِ کٲم مےٚ نِش دفع، تیٚلہِ کرُن یہِ دوٗر یہِ کٲم مےٚ نِش۔ تہٕ میانہِ خٲطرٕ کر سۄ کٲم، ییٚتٮ۪ن تہِ سۄ آسہِ، سُہ خٲر کر مےٚ عطا۔ اس لیے صلاۃ الاستخارہ آیہِ مشروع کرنہٕ۔ اس لیے بامبر نہٕ، جلد بٲزی نہٕ، اللہ تعالیٰ سۭتۍ مشورٕ کرُن۔ اکھ انسان چھُ جلد بٲزی کران، امہِ پتہٕ چھُ یہِ واریاہن مصیبتن تہٕ پریشٲنین اندر مبتلا سپدان۔ جلد بٲزی سۭتۍ چھِ أمِس انسان سٕنٛز نماز باطل گژھان۔ چھَنہٕ حض نماز باطل گژھان؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، اکھ شخص چھُ 60 ؤرین نماز پران، مگر اللہ تعالیٰ چھُس نہٕ قبول کران۔ کیازِ؟ یہِ چھُ جلد بٲز، یہِ چھُ جلد بٲزی کران۔ یہِ چھُنہٕ رکوع ٹھیٖک پٲٹھۍ کران، یہِ چھُ رکوع پٮ۪ٹھ وۄتھان، وُنہِ چھُ آسان اوٚڑُے کھڑا گوٚمُت، یہِ چھُ تُلان تہٕ سجدس وۄتھان۔ اَکہِ سجدٕ پٮ۪ٹھ چھُ تھوٚد وۄتھان، وُنہِ چھُ آسان اوٚڑُے کھڑا گوٚمُت، وُنہِ چھُنہٕ پوٗرٕ بیٚہوان، واپس سجدس منٛز وسان۔ ارکان چھُنہٕ یہِ ادا کران، یہِ چھُنہٕ ارکان ادا کران کینٛہہ۔ ییٚلہِ نہٕ أمۍ ارکانٕے ادا کٔرۍ، أمۍ سٕنٛز نٮ۪ماز چھےٚ باطل سپدان، أمِس نہٕ نٮ۪مازِ ہُنٛد فٲیدٕ۔ سبحان اللہ، یہِ کَمہِ سۭتۍ گوٚس؟ یہِ گوٚس نہ جلد بٲزی سۭتۍ۔ وارٕ وارٕ پرِ ہا نٮ۪ماز، کھڑا گژھِ ہا وارٕ وارٕ، وارٕ وارٕ کرِ ہا رکوع، وارٕ وارٕ کرِ ہا سجدٕ، مگر جلد باز چھُ آسان، یہِ چھُ جلدی جلدی کران۔ أمۍ سٕنٛز نٮ۪ماز باطل، نٮ۪ماز ضایع أمۍ سٕنٛز۔ یِتھے پٲٹھۍ فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ کیٛاہ تۄہہِ منٛز چھُو نا کانٛہہ شخص کھوژان، أما يخشى أحدكم الذي يرفع رأسه قبل الإمام أن يحول الله رأسه رأس حمار أو صورته صورة حمار؟ کیٛاہ تۄہہِ منٛز چھَنا کانٛہہ شخص کھوژان یُس امام سٕنٛدِ برونٛٹھٕے پنُن کلہٕ تھوٚد تُلان چھُ، کہِ اللہ تعالیٰ کرِ أمۍ سُنٛد یہِ کلہٕ تبدیٖل، أمۍ سٕنٛز یہِ شکل و صوٗرت تبدیٖل کھرٕ سٕنٛدِ شکل و صوٗرتس اندر؟ کیٛاہ کھوژان چھُو نا؟ اَسہِ گژھِ ایٖمان آسُن، إن الله على كل شيء قدير۔ بے شک اللہ تبارک و تعالیٰ چھُ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قدرت تھاون وول، پرٛٮ۪تھ چیٖزس پٮ۪ٹھ طاقت تھاون وول۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قدرت۔ ییٚمہِ ساتہٕ امام رکوعس منٛز آسان چھُ، وُنہِ چھُ رکوعسٕے منٛز آسان، تٔمِس چھُ آسان وُنہِ سمع اللہ لمن حمدہ کرنَے۔ یہِ جلد باز یُس چھُ آسان، یہِ چھُ تُلان گۄڈٕنیتھٕے کلہٕ تھوٚد۔ امام چھُ وُنہِ سجدسٕے منٛز آسان، یہِ جلد باز چھُ تُلان گۄڈٕنیتھٕے کلہٕ تھوٚد، وُنہِ آسان امام وۄتھنَے۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان کہِ اللہ تعالیٰ ہیٚکہِ أمۍ سُنٛد یہِ صوٗرت کھرٕ سٕنٛز صوٗرت بنٲوِتھ۔ اللہ تعالیٰ چھُ طاقت، چھُس نا؟ اللہ تعالیٰ چھُ قدرت۔ نماز پران پرانٕے بنٮ۪س کھرٕ شکل، بیٚیِس رِوایتس منٛز ہوٗن شکل۔ اس لیے یہِ کَمہِ سۭتۍ گژھِ؟ اَمہِ جلد بٲزی سۭتۍ۔ جلد باز گژھِ نہٕ آسُن، یہِ گژھِ وارٕ وارٕ یہِ کٲم کرٕنۍ۔ یِتھے پٲٹھۍ جلد بٲزی سۭتۍ أمِس اِنسانس یُس نۄقصان واتان چھُ، یہِ چھُ جلد بٲزی اندر خبرٕ پھٲلاوان۔ وٕنکیٚنس چھُ اکھ بوٚڑ بارٕ فتنہٕ، یہِ موبایلُک فتنہٕ۔ بوٚڑ بارٕ فتنہٕ چھُ یہِ موبایلُک فتنہٕ۔ ییٚمہِ ساتہٕ یہِ صُبحس وۄتھان چھُ، أچھ کھُلان چھِ، وُنہِ چھُنہٕ آسان وضوٗ تہِ کوٚرمُت، مُمکِن چھُ کہِ ہُشار گژھنُک دُعا تہِ چھُنہٕ آسان وُنہِ کوٚرمُت، گۄڈٕ چھُ موبایلَس تھپھ دِوان۔ اَمہِ پَتہٕ چھُ وٕچھان واٹس ایپ، فیس بُک، باقٕے باقٕے چیٖز کیٛاہ چھِ، خبرٕ کیٛاہ چھِ آمژٕ۔ ییٚمہِ ساتہٕ یہِ وٕچھان چھُ یِم خبرٕ، یِم خبرٕ کیٛاہ چھِ آمژٕ، یہِ چھُنہٕ اَتھ تحقیٖقٕے کران۔ اگرے مےٚ نِش کانٛہہ رٕژ کَتھ چھےٚ وٲژمٕژ، مےٚ پَزِ یہِ برٛونٛہہ سوزٕنۍ کِنہٕ نہ؟ أمِس چھُ باسان کہِ واریاہ اَصٕل کَتھ چھِ، واریاہ ٹھیٖک کَتھ چھِ۔ ییٚتٮ۪ن تہِ کُنہِ ساتہٕ کانٛہہ رٕژ پَہَن کَتھ چھَنہ آسان، اَصٕل پَہَن کَتھ چھِ آسان۔ فرمایا حضرت علی ابن ابی طالب رضی اللہ تعالیٰ عنہ، اَمہِ پتہٕ چھِ آسان سۄ رٕژ پہن کتھ آمٕژ وننہٕ۔ یہِ چھُنہٕ یہِ تحقیٖقی کران کیٛاہ یہِ چھا علی رضی اللہ تعالیٰ عنہ سُنٛد فرمان کِنہٕ نہ۔ یہِ چھُنہٕ تحقیٖقی کران، یُس یہِ حدیث مےٚ سوزنہٕ آو، یہِ چھا رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد حدیث کِنہٕ نہ۔ یہِ چھُ آسان من گھڑت، یہِ چھُ آسان ضعیف، یہِ چھُ آسان موضوع۔ یہِ چھُ تُلان تہٕ یہِ چھُ فارورڈ کران۔ آہا، کتھا چھےٚ۔ یہِ چھُ تُلان تہٕ یہِ چھُ فارورڈ کران۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "من كذب علي متعمدا فليتبوأ مقعده من النار۔" یُس شخص مےٚ پٮ۪ٹھ اَپُز لاگہِ، سُہ لٔبِن پنُن ٹھِکانہٕ نارِ جہنمس اندر، عمداً تہٕ قصداً۔ نارِ جہنمس اندر لٔبِن پنُن ٹھِکانہٕ۔ اللہ تعالیٰ ہن چھُنہ ژےٚ ووٚنمُت کہِ ییٚمہِ ساتہٕ ژےٚ نِش کانٛہہ فاسق یی، کانٛہہ خبر ہٮ۪تھ، "إن جاءكم فاسق بنبأ فتبينوا۔" ییٚمہِ ساتہٕ کانٛہہ فاسق یی ژےٚ کانٛہہ خبر ہٮ۪تھ، تتھ کٔرِو تحقیق، تتھ کٔرِو تحقیق۔ یہِ چھا پوٚز کِنہٕ نہ؟ یہِ چھُ وٕچھان، أمِس چھَنہٕ پَیی آسان سوٗزمُت کٔمۍ چھُ۔ سوزن وول ہیٚکہِ ٲسِتھ کٲفِر تہِ، سوزن وول ہیٚکہِ ٲسِتھ یہوٗدۍ تہِ، سوزن وول ہیٚکہِ ٲسِتھ نصرانی تہِ، سوزن وول ہیٚکہِ ٲسِتھ اسلام دُشمن تہِ۔ یہِ چھُنہٕ یہِ تحقیٖقا کران کہِ یہِ چھا حدیث کِنہٕ نہ، یہِ چھُ تُلان تہٕ یہِ چھُ سوزان۔ سبحان اللہ۔ یہِ چھُنہٕ تحقیٖق کران۔ کتھ گۄنہس اندر گوٚو مبتلا؟ پنُن ٹھِکانہٕ لٔبِن نارِ جہنمس اندر۔ اس لیے مسلمانو ہٮ۪س کٔرِو، مسلمانو گُزٲرِش چھُس کران، ہٮ۪س تہٕ ہوش کٔرِو۔ یِم چیٖز متہٕ کٔرۍتو، یہِ جلد بٲزی متہٕ کٔرۍتو، تحقیٖق کٔرِو گۄڈٕ۔ واللہ العظیم چھِ أسۍ وٕچھان کہِ تِم واقعات تہِ معاشرس اندر ییٚمہِ سۭتۍ کھۄرو بۄنہٕ کنہِ میٚژ نیٖرِتھ چھِ ژلان، ییٚمہِ سۭتۍ دِلس چوٗر چوٗر چھُ گژھان دِل، ییٚمہِ سۭتۍ أچھو منٛز اوٚش وسان چھُ، ییٚمہِ سۭتۍ اکھ انسان سٮ۪ٹھاہ غمگیٖن گژھان چھُ، ییٚمہِ ساتہٕ بوزان چھُ کہِ فلٲنۍ نوجوانن لگٲو آبس منٛز وۄٹھ، فلٲنۍ لڑکی کٔر خودکشی۔ مگر وجہ چھو پتہ، وجہ کیٛاہ چھُ آسان؟ وجہ چھُ آسان سون نوجوان، سون بزرگ۔ وجہ چھُ آسان ژٕ تہٕ بہٕ۔ وجہ چھِ أسۍ آسان۔ کیٛازِ؟ أمِس نوجوان لڑکس یا أمِس نوجوان لڑکی چھِ آسان کانٛہہ غلطی ہا گٔمٕژ۔ غلطی ہیٚکہِ نا گٔژھِتھ؟ غلطی ہیٚکہِ نا گٔژھِتھ؟ غلطی ہیٚکہِ گٔژھِتھ۔ معصوم عن الخطا ٲسۍ انبیاء کرام، ٲسۍ نا؟ أسۍ ما چھِ معصوم عن الخطا؟ غلطی ہیٚکہِ گٔژھِتھ۔ ییٚمہِ ساتہٕ مےٚ گژھِ غلطی، بیٚیِس تہِ ہیٚکہِ غلطی گٔژھِتھ۔ مگر سون دیٖن کیٛاہ حظ آسہِ وَنان؟ سون دیٖن کیٛاہ آسہِ حُکُم دِوان؟ سون دیٖن چھا اَسہِ وَنان کہِ یہِ کٔرِہُن رُسوا؟ سون دیٖن چھا اَسہِ وَنان کہِ یہِ کٔرِہُن بدنام؟ أمِس مہٕ دِیِو گَرِ نٮ۪بر نیرنَے پَتہٕ، یہِ کٔرِہُن جِلایہِ وطن پَتہٕ۔ کُنہِ ساتہٕ ہیٚکہِ کانٛہہ غلطی گٔژھِتھ، یَتھ پٮ۪ٹھ نہٕ جِلایہِ وطن کَرُن آسہِ۔ سون دیٖن اَسہِ وَنان، "من ستر مسلما سترہ اللہ فی الدنیا والآخرہ۔" یُس أکِس مُسلمانَس ستر تہٕ پردٕ پوشی کَرِ، اللہ تعالیٰ کَرِ أمِس دُنیاہَس منٛز تہِ پردٕ پوشی، ٲخرتَس منٛز تہِ کَرٮ۪س پردٕ پوشی۔ وۄنۍ اگر سٲنِس أمِس بٲیِس، وۄنۍ اگر سانہِ أمِس بیٚنہِ کانٛہہ غلطی گٔیہِ مارکیٹَس منٛز، مثال کے طور پر کُنہِ ساتہٕ گٔیَس کٲنٛسہِ سۭتۍ لڑٲے، مگر یَپٲرۍ چھِ یِوان سٲری نوجوان، یہِ لڑٲے کَرٕہَن نہٕ ختم، اَکھ أکِس کَرٕہَن نہٕ رَٹہٕ رَٹھ، یہِ موبایل ہٮ۪تھ تَمی ساتہٕ لایِو ویٖڈیو، تَمی ساتہٕ لایِو ویٖڈیو۔ ییٚمہِ ساتہٕ لایِو یِم ترٛاوان چھِ فیس بُکَس، واٹس ایپَس، مُختٔلِف اَتھ سوشل میٖڈیاہَس پٮ۪ٹھ، مُختٔلِف یِمَن چیٖزَن پٮ۪ٹھ، ٹویٹر ٲسۍتَن، انسٹاگرام ٲسۍتَن، ٹیلی گرام ٲسۍتَن، کینٛہہ تہِ چیٖز ٲسۍتَن، ییٚمہِ ساتہٕ لایِو یِوان چھُ سوزنہٕ یا لایِو وَرٲے تہِ چھُ یِوان سوزنہٕ، برٛونٛہہ کُن فاروٲڈ یِوان کرنہٕ۔ کیٛاہ اگر یہِ پنٕنۍ بیٚنہِ آسہِ ہا، کیٛاہ یہِ کرہوا فاروٲڈ؟ کیٛاہ اگر یہِ پنُن بوے آسہِ ہا، یہِ کرہوا فاروٲڈ؟ مگر اَسہِ ما چھُ دیٖن سمجھمُت؟ اَسہِ اللہ تعالیٰ چھُ بیان فرماوان، "انما المؤمنون اخوہ"، کہِ مومِن چھِ پانہٕ ؤنۍ اکھ أکۍ سٕنٛدۍ بٲے۔ اَسہِ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، "المسلم اخو المسلم"، اکھ مُسلمان چھُ بیٚیِس مُسلمان سُنٛد بوے۔ أسۍ ہے چھِ بوے پانہٕ ؤنۍ۔ کیٛاہ یہِ چھا ضروٗری کہِ گژھِ آسُن خوٗنی بوے؟ یہِ گژھِ آسُن الاخ الشقیق، تیٚلی ترٛاوہوس پردٕ؟ مُسلمان چھِنہ پانہٕ ؤنۍ بٲے۔ یِم مستوٗرات چھِنہ سانہِ بیٚنہِ۔ کیٛاہ أسۍ کَروکھا یِم بدنام؟ أسۍ کَروا یِم چیٖز لایِو؟ اَمہِ پَتہٕ چھِ ترٛاوان، تُلان تہٕ ترٛاوان فیس بُکَس پٮ۪ٹھ۔ ہُمِس نہٕ آسان بِچارَس پَتہٕے مےٚ سۭتۍ کیٛاہ گوٚو۔ ییٚمہِ ساتہٕ سُہ گَرٕ واتان، تٔمِس یِوان کالہٕ پَگاہ فون، "ہے، یہِ کیٛاہ چھُتھ کوٚرمُت؟ ہے، یہِ کیٛاہ چھُتھ کوٚرمُت؟ ہے، ژٕ ہے چھُکھ نَٹہِ کٮ۪ن نارٮ۪ن کھوٚتمُت۔ ہے، یہِ کیٛاہ چھُتھ کوٚرمُت؟" سُہ مجبوٗر گژھان، تٔمِس نہٕ برداشا گژھان، سُہ تُلان تہٕ کران خودکُشی۔ اَمیُک سبب کُس بنیو؟ واللہ العظیم، سُے شخص ییٚمۍ یہِ حرکت کٔر، أمِس چھُ اللہ تعالیٰ ہَس برونٛہہ کنہِ جواب دیُن۔ اللہ تعالیٰ پرٛژھیو قیامتُک دۄہ، واللہ العظیم پرٛژھِ اللہ تعالیٰ قیامتُک دۄہ ہر أکِس، یہِ ژےٚ کیٛاہ کوٚرُتھ؟ ہر أکِس پرٛژھِ۔ قتلس منٛز گٔیو أمۍ سٕنٛدِ شٲمِل، یہِ گوٚو شٲمِل گژھُن قتلس منٛز۔ اللہ تعالیٰ چھُ جواب دیُن أمۍ سٕنٛدِ خوٗنُک۔ اس لیے میانیو عزیٖزو بُزرگو، یِم چیٖز مت کٔرۍتو، چیٖز مت کٔرۍتو کینٛہہ۔ سوٗنٛچِو گۄڈٕ، نرمی ہیٚیِو کٲم، پَزیٛا کَرُن کِنہٕ، پَزیٛا کَرُن کِنہٕ نہ؟ جلد بٲزی مت کٔرۍتو اَتھ اندر۔ یِم خبرٕ پھٲلاونس اندر کُنہِ ساتہٕ چھُ کانٛہہ شخص خبر پھٲلاوان، چلو، یِم چیٖز چھِ وۄنۍ، یِم چیٖز چھِ کینٛہہ، اَمہِ علاوٕ چھُ کُنہِ ساتہٕ خبر واتان، مگر یہِ چھُنہٕ وٕچھٲنی یہِ خبر چھا صحیح کِنہٕ نہ، حدیث ورٲے۔ کُنہِ ساتہٕ چھِ تِژھ خبر تہِ آسان، اگر أسۍ سۄ برونٛہہ کُن فاروٲڈ کرو، تَمہِ سۭتۍ ہیٚکہِ سٮ۪ٹھاہ قتل و غارت گری گٔژھِتھ، تَمہِ سۭتۍ ہیٚکہِ سٮ۪ٹھاہ فساد گٔژھِتھ۔ أمِس اِنسانَس پَزِ سونٛچُن، بہٕ ما کَرٕ جلد بٲزی، مےٚ پَزیٛا یہِ برونٛہہ کُن فاروٲڈ کَرٕنۍ کِنہٕ بہٕ ما بَنہٕ سبب فتنہٕ و فسادُک، قتل و غارت گری ہُنٛد، پراپرٹی کہِ نۄقصانُک ما بَنہٕ بہٕ سبب؟ اگرے بہٕ سبب بَنیوس، حُکُم لَگہِ مےٚ پٮ۪ٹھ تہِ واپس۔ یاد تھٲیزیو میانیو عزیٖزو، یُس ییٚمہِ چیٖزٕ خٲطرٕ سبب بنان چھُ، تَمیُک حُکُم لگیو تٔمِس۔ اگرچہِ یہِ پانہٕ سۄ کٲم کرِ نہٕ، اگر یہِ سبب بنیو، اَمیُک حُکُم لگیو تٔمِس۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان کہِ لعنت ٲسِن تٔمِس شخصس پٮ۪ٹھ یُس پننِس مٲلِس ماجہِ لعنت کرِ۔ سبحان اللہ۔ یُس پننِس مٲلِس ماجہِ لیکھِ ژارِ وغیرہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، کُس حض آسہِ سُہ شخص یُس پننِس مٲلِس ماجہِ لیکھِ ژارِ؟ یُس پننِس مٲلِس ماجہِ لیکھِ ژارِ۔ اکھ شخص چھُ، فرمووُکھ، اکھ شخص چھُ، یہِ چھُ فلٲنۍ سٕنٛدِس، بیٚیہِ سٕنٛدِس مٲلِس ماجہِ لیکھ ژاران۔ سُہ چھُ بدلس منٛز أمۍ سٕنٛدِس مٲلِس ماجہِ لیکھ ژاران۔ أمۍ ما ژٲر پننِس مٲلِس ماجہِ؟ أمۍ سٕنٛدِس مٲلِس ماجہِ کٔمۍ ژٲر لیکھ؟ بیٚیہِ۔ مگر یہِ کیٛاہ بنیو؟ یہِ بنیو سبب۔ یہِ بنیو سبب۔ ولا تسبوا الذين يدعون من دون الله فيسبوا الله عدوا بغير علم۔ اللہ تعالیٰ ہس ورٲے یِم باقین ہٕنٛز یِم معبودانِ باطل چھِ، یِمن مہٕ ؤنِو بُرٕ، تِکیازِ یِم ونن تُہنٛدِس اللہ تعالیٰ ہس بُرٕ۔ اس لیے سبب ؤنۍزیو نہٕ۔ اگر یہِ سبب بنیو، حُکُم لگیو تۄہہِ پٮ۪ٹھ، حُکُم لگیو تۄہہِ پٮ۪ٹھ۔ اس لیے یُس ییٚمہِ کامہِ خٲطرٕ سبب بنہِ، تمیُک حُکُم لگہِ تٔمِس پٮ۪ٹھ۔ کانٛہہ بنہِ کٲنٛسہِ ہٕنٛدِ قتلہٕ خٲطرٕ سبب، فتنہٕ فساد خٲطرٕ سبب، پراپرٹی کہِ بربٲدی خٲطرٕ سبب، حُکُم لگہِ أمِس پٮ۪ٹھ، أمۍ کوٚر۔ اس لیے میانیو عزیٖزو، یِم کامہِ چھَنہٕ کرنہِ، پنُن پان چھُ بچاوُن۔ بامبرِ چھَنہٕ کٲم ہیٚنۍ، بامبرِ چھَنہٕ کٲم ہیٚنۍ، جلد بٲزی چھَنہٕ کٲم ہیٚنۍ۔ اَسہِ چھُ دیٖن ہیٚچھناوان التأنی۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ اکھ مسلہٕ تہِ۔ اکھ اِنسان چھُ جلد بٲزی کٲم ہٮ۪وان۔ وٕنکیٚنَس چھُ خصوٗصی طور پر یہِ طالبہِ علمن منٛز تہِ۔ اللہ تعالیٰ کٔرِن ہدایت اَسہِ سارنٕے۔ شرعی طالبہِ علم حض، شرعی طالبہِ علم۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے ہدایت۔ کیٛاہ چھُ سُہ مسلہٕ؟ اکھ طالبہِ علم چھُ تھوڑا بہت ؤریَس پران، 2 ؤرین پران، اَمہِ پتہٕ چھُ یہِ جلد باز بنان۔ اَمہِ پتہٕ چھُ یہِ جلد باز بنان۔ یہِ چھُ اَمہِ پتہٕ فلٲنِس حُکُم دِوان، یہِ حض چھُ بدعتی۔ فلٲنِس حُکُم دِوان، یہِ حض چھُ فاسق۔ فلٲنِس حُکُم دِوان، یہِ حض چھُ کٲفِر۔ اَمہِ پتہٕ چھُ حُکُم یِوان لگاوان، حُکمِ کُفر لگاوان کُس؟ اکھ طالبہِ علم۔ واللہ العظیم۔ کُنہِ ساتہٕ چھِ تِتھۍ مسٲیِل تہِ آسان یَتھ منٛز بٔڑۍ بٔڑۍ کبار علماء یِم چھِ آسان، تِم چھِ خاموش آسان۔ تِم چھِ خاموش روزان۔ کیازِ؟ تِمن چھِ آسان وِجن، تِمن چھِ آسان نظر، تِم چھِ آسان دوٗر اندیش، تِمن چھُ آسان تجرُبہٕ گوٚمُت، تِمو چھُ آسان ہیٚچھمُت، تِمن چھُ آسان حکمت۔ تِم چھِ خاموش روزان کُنہِ مسلس پٮ۪ٹھ، تِکیازِ تِمن چھُ امیُک نتیٖجہٕ پتہ آسان، امیُک نتیٖجہٕ کیٛاہ ہیٚکہِ نیٖرِتھ۔ اللہ تعالیٰ چھُنہ اَوَے بیان فرمان قرآن کریٖمس اندر، وَإِذَا جَاءَهُمْ أَمْرٌ مِّنَ الْأَمْنِ أَوِ الْخَوْفِ أَذَاعُوا بِهِ وَلَوْ رَدُّوهُ إِلَى اللَّهِ وَإِلَى الرَّسُولِ وَإِلَى أُولِي الْأَمْرِ مِنْهُمْ لَعَلِمَهُ الَّذِينَ يَسْتَنبِطُونَهُ مِنْهُمْ۔ ییٚمہِ ساتہٕ یِمن کانٛہہ خبر یِوان چھِ، چاہے خوفٕچ، چاہے بیٚیہِ کُنہِ چیٖزٕچ خبر یِوان چھکھ، یِم چھِنہٕ سونٛچان کِہیٖنۍ۔ یِم چھِنہٕ پنٕنۍ اولو الامر، یِم چھِ رسول صلی اللہ علیہ وسلم یا حکمران یا علماء کرام، یِمن تامتھ یہِ خبر واتناوان۔ یِم چھِ تُلان تہٕ یِم چھِ پھٲلاوان۔ یِمن پزِ ہا نہٕ یہِ کرُن، یِمن پزِ ہا یہِ رسول صلی اللہ علیہ وسلمن دِنۍ خبر۔ اَسہِ اوس بوٗز یِتھ پٲٹھۍ پننٮ۪ن علماء کرامن دِنۍ خبر، تِکیازِ لعلمہ الذین یستنبطونہ منہم، یِم سۄ اہلیت تھاوان چھِ، تِم ہٮ۪کن تمہِ منٛز کانٛہہ مسلہٕ استنباط کٔرِتھ۔ کیٛاہ یہِ خبر چھا پھٲلاوٕنۍ کِنہٕ کُنہِ ساتہٕ ہیٚکہِ نا دُشمن سٕنٛدِ طرفہٕ کانٛہہ خبر ٲسِتھ؟ تِم آسن جان بوٗجھ کر کانٛہہ خبر ترٛاوان۔ واللہ العظیم، یاد تھٲیزیو، یہِ چھےٚ سٹریٹجی وٕنکیٚنس۔ وٕنکیٚنس چھُ یِوان جان بوٗجھ کر کانٛہہ خبر ترٛاونہٕ دُشمن سٕنٛدِ طرفہٕ۔ کیٛازِ؟ ییٚمہِ ساتہٕ یِم لُکھ یہِ پھٲلاوان، تِم چھِ تَمہِ سۭتۍ پتہٕ سُہ پنُن فٲیدٕ تُلان۔ تِم چھِ پنُن سُہ فٲیدٕ تُلان۔ اس لیے اتھ پٮ۪ٹھ کرو غور و فکر۔ یہِ کرو کٕمن پیش؟ اولو الامر، حکمران، أمِس کرو یہِ پیش، علماءن کرو پیش۔ تِم کرن امہِ منٛزٕ استنباط، یہِ خبر چھِ اَسہِ پھٲلاوٕنۍ کِنہٕ لوٗکن ونن ژھۄپہٕ کٔرِتھ روٗزِو۔ یہِ طالبِ علم چھُ، یہِ چھُ تُلان تہٕ یہِ چھُ دِوان حُکمِ کُفر، یہِ چھُ تُلان تہٕ یہِ چھُ دِوان بدعتُک حُکم، فاسق آسنُک حُکم۔ بعضے اوقات آسان تٔمۍ سُنٛد حال یہِ کہِ سُہ چھُنہٕ آسان نٮ۪ماز تہِ پانہٕ پران، یہِ چھُ تُلان تہٕ حُکم دِوان۔ بٔڑۍ بٔڑۍ علماء کرام آسان ژھۄپہٕ کٔرِتھ خاموش آسان، بلکہِ واللہ العظیم یِمو پنٕنۍ زندگی چھِ آسان دِژمٕژ اتھ دیٖنس سۭتۍ، یِمن 70-70 ؤری چھِ آسان گٔمٕتۍ دیٖنِ اسلام پران، قرآن و سنت ہیٚچھان، 70 ؤری، 50 ؤری آسان گٔمٕتۍ، مگر ییٚمِس چھِم نہٕ آسان وُنہِ 2 ؤری گٔمٕتۍ، یہِ چھُ جلد باز بنان۔ امہِ پتہٕ چھُ یہِ حُکم دِوان۔ مُمکِن چھُ کہِ امہِ پتہٕ چھُ پتہٕ اتھ پٮ۪ٹھ پچھتاوان تہِ، مےٚ کیٛاہ گوٚو؟ مُمکِن چھُ أمِس چھِ یِوان پتہٕ نصیحت تہِ کرنہٕ، ہے، یہِ متا کر تہٕ۔ بٔڑۍ بٔڑۍ علماء چھِس نصیحت تہِ کران، یہِ متا کر تہٕ۔ مگر یہِ ما مانہِ۔ یہِ چھُ تُلان تہٕ یہِ چھُ حُکم دِوان۔ بلکہِ کُنہِ ساتہٕ چھُ یِمن بڑٮ۪ن بڑٮ۪ن علماءن خلاف تہِ بولان۔ کُنہِ ساتہٕ چھِ یِم بڑٮ۪ن علماءن ونان کہِ نعوذ باللہ، یِمو چھُنہٕ کِہیٖنۍ تہِ کوٚرمُت، یِم چھِ جبان، یِم چھِ بُزدِل، یِم چھِ ہُتھ پٲٹھۍ، یِم چھِ یِتھ پٲٹھۍ۔ یِم چیٖز چھِ یِوان کرنہٕ۔ اس لیے جلد بٲزی نہٕ طالبِ علمن، خصوٗصی طور پر طالبِ علم تہِ بنن جلد باز۔ بعضے چھِ طالبِ علم علم ہیٚچھنس منٛز تہِ جلد بٲزی کران۔ أسۍ حظ گٔژھۍ جلدی جلدی علم حٲصِل کرٕنۍ، ؤریَسٕے منٛز گٔژھۍ أسۍ بٔڑۍ عٲلِم بنٕنۍ۔ سبحان اللہ، یہِ تہِ چھُنہٕ ٹھیٖک چیٖز۔ علم چھُ یِوان شیئا فشیئا، وارٕ وارٕ۔ اوے چھِ اکھ کہاوت وننہٕ چھُ یِوان، من رام العلم او طلب العلم جملة ذهب عنه جملة۔ یُس شخص ہول سیلس منٛز علم حٲصِل کران چھُ جلدی جلدی، تٔمِس نِش چھُ ہول سیلسٕے منٛز واپس ژلان، ہول سیلسٕے منٛز واپس ژلان۔ اس لیے اتھ اندر تہِ کرو نہٕ جلد بٲزی۔ علم چھُ وارٕ وارٕ ہیٚچھُن، وارٕ وارٕ ہیٚچھُن۔ امہِ خٲطرٕ چھِ ؤری واد دِنۍ۔ وطول الزمان، امام شافعی رحمہ اللہ تعالیٰ بیان فرماوان۔ اس لیے میانیو عزیزو، میانیو بزرگو، دوستو، امہِ جلد بٲزی نِش بچاوو پنُن پان۔ مگر مےٚ کوٚر ابتداسٕے منٛز ذِکر کہِ أسۍ وَنو تِم چیٖز تہِ، مختصراً کَرو تِم ذِکر، یَتھ اَندَر جلدی کَرٕنۍ درست چھُ تہٕ اَصٕل چیٖز چھُ۔ درست چھُ، اَصٕل چیٖز چھُ۔ نمبر 1، تِکیٛازِ وقت چھُ کم۔ نمبر 1، کہِ ییٚمہِ ساتہٕ کانٛہہ شخص گُزران چھُ، اَمہِ پتہٕ أمِس تجہیٖز و تکفیٖن، أمِس غسل دیُن، أمِس نماز جنازٕ پَرُن، یہِ دفناوُن، اَتھ اَندَر کَرو نہٕ ژیر، اَتھ اَندَر کَرو جلدی۔ ییٚمہِ ساتہٕ انشاء اللہ تعالیٰ آتھوارِ دۄہ یا ژٔنٛدٕروارِ دۄہ أسۍ روزدار آسو، ییٚمہِ ساتہٕ آفتاب غروٗب گژھِ، اَمہِ پتہٕ پیارو نہٕ أڑِس گٲنٛٹس، گٲنٛٹس، اَمہِ پتہٕ پیارو نہٕ، ہے وَلہٕ وٕچھو وۄنۍ، اَمہِ پتہٕ کرو افطار جلدی۔ تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ییٖتِس کالس یہِ اُمت افطار کرنس اندر جلدی کرِ، تیٖتِس کالس چھِ یِم خٲرس منٛز۔ اس لیے اتھ منٛز کرو نہٕ ژیر۔ ییٚمِس شخصس پٮ۪ٹھ حج واقع، حج فرض گوٚو، یہِ گژھِ نہٕ وۄنۍ وَنُن حج فرض گژھنہٕ پتہٕ، ہے، مےٚ چھُ لۄکُٹ لۄکُٹ کارخان، مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، گۄڈٕ والکھ یِم نکھٕ، گۄڈٕ کرن یِمن خاندر، گۄڈٕ پرناوکھ یِم، پتہٕ کرو خاندر، ییٚمہِ ساتہٕ یِم آباد گژھو، پتہٕ گژھو حجس۔ زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ حج گوٚو فرض، اتھ منٛز کرو نہٕ ژیر، جلدی کرو حج، والو جلدی نکھ۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ کٲنٛسہِ شخص سُنٛد حق آسہِ، مےٚ نِش چھُ کٲنٛسہِ شخص سُنٛد حق، یہِ حق کرٕ بہٕ أمِس جلدی ادا، اتھ منٛز کرٕ نہٕ بہٕ ژیر۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "مطل الغنی ظلم۔" أکِس غنی سُنٛد یُس مالدار آسہِ، أمِس نِش چھُ مال، مگر اَمہِ پتہٕ چھُ یہِ پننِس قرض دارس آسان کیٛاہ کران؟ پگاہ، کٲلۍ کٮ۪تھ، کٲلۍ کٮ۪تھ۔ یہِ چھُ ظُلم۔ یُس یہِ ظُلم چھُ، یہِ آسیو ظُلماتٌ یوم القیامہ۔ قیامتُک دۄہ آسیو یہِ انہِ گٹن ہُنٛد سبب، انہِ گٹن ہُنٛد سبب۔ اس لیے ییٚمہِ ساتہٕ حق آسہِ کٲنٛسہِ نِش، سُہ حق لوٹاوو تٔمِس، سُہ حق دِمو تٔمِس واپس، تتھ منٛز کرو نہٕ ژیر کِہیٖنۍ تہِ، جلدی کرو اتھ اندر۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ کٲنٛسہِ ہٕنٛز وراثت آسہِ، ییٚمہِ ساتہٕ کانٛہہ شخص گُزران چھُ، یہِ چھُ پانس پتھ کُن وراثت، سۄ وراثت تقسیٖم کرنس اندر تہِ کرو نہٕ ژیر، سۄ وراثت کرو جلدی پننٮ۪ن وٲرثن منٛز۔ تِکیازِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، أسۍ ییٚتہِ کٔشیٖرِ اندر، اَتہِ چھِ اکثر لڑایہِ تہٕ فتنہٕ آسان وراثتہٕ کِس مسلس منٛز، تِکیازِ یِمو چھُنہٕ آسان وقتس پٮ۪ٹھ وراثت کٔرمٕژ تقسیٖم۔ اَمہِ پتہٕ آسان وَنان، "ہے، وۄنۍ ہُمِس کیٛاہ واتہِ، ییٚمِس کیٛاہ واتہِ، کۄس ریٹ دِموس، تَمہِ وقتٕچ ریٹ دِموسا کِنہٕ ییٚمہِ وقتٕچ ریٹ دِموس؟" ییٚمِس اَتھِ آسان، سُہ وَنان، "نہ سا، تَمی وقتٕچ ریٹ دِموس۔" ییٚمِس رَٹٕنۍ آسان، سُہ وَنان، "نہ سا، کِس وٕنکیٚن چہِ وقتٕچ ریٹ ہسا۔" مانان چھِنہٕ۔ سبحان اللہ۔ اس لیے اَتھ اندر کیٛاہ کرو؟ اَتھ اندر تہِ کرو جلدی۔ بامبر یۄس چھےٚ، بامبرِ منٛز چھُ نۄقصان۔ بامبرِ منٛز حض چھُ نۄقصان۔ اصول الفقہس اندر چھُ اکھ قٲعدٕ، "من استعجل الشيء قبل اوانه عوقب بحرمانه۔" یُس کانٛہہ شخص کانٛہہ چیٖز حٲصِل کرنہٕ خٲطرٕ جلدی کران چھُ، تِکیازِ جلدی گٔے نا سۄے۔ جلد بٲزی ہُنٛد مطلبٕے چھُ کہِ وقتس نہٕ پیارُن کینٛہہ، کانٛہہ چیٖز حٲصِل کرُن امہِ کہِ وقتہٕ برونٛٹھٕے۔ قٲعدٕ چھُ یہِ کہِ یُس یہِ چیٖز کرِ، عوقب بحرمانه، أمِس یی سزا دِنہٕ۔ مگر سزا کیٛاہ آسٮ۪س؟ یہِ یی امہِ چیٖز نِش محروٗم کرنہٕ۔ یہِ امہِ چیٖز نِش۔ مثال کے طور پر، اکھ شخص چھُ، أمِس چھُ مول، یہِ چھُ مٲلِس وَنان، "ہے، پراپرٹی دِ تہٕ مےٚ۔" مول چھُس وَنان، "نہ سا، کیٛازِ، بہٕ چھُس وُنہِ زِندَے، بہٕ حالے حیات چھُس، بہٕ کیٛازِ دِمَے ژےٚ پَنٕنۍ پراپرٹی؟" ہُہ چھُ وَنان، "ہے، مےٚ چھےٚ ضروٗرت، وۄنۍ دِ تہٕ۔" یہِ چھُنہٕ مانان، یہِ چھُنہٕ مانان کینٛہہ۔ أمِس کر حض واتہِ یہِ پراپرٹی أمِس مٲلۍ سٕنٛز؟ ییٚمہِ ساتہٕ أمۍ سُنٛد مول انتقال کرِ، تِکیٛازِ اللہ تعالیٰ چھُنہ بیان فرماوان، یہِ کینٛژھا تُہۍ پتھ کُن ترٛٲیِو، یہِ کینٛژھا تُہۍ پتھ کُن ترٛٲیِو، پتھ کُن ترٛایہِ انسان تی، ییٚمہِ ساتہٕ یہِ مران چھُ۔ اس لیے پراپرٹی کہِ تقسیٖم خٲطرٕ چھُ اکھ شرط، ییٚمہِ سٕنٛز پراپرٹی تقسیٖم گژھِ وٲرثن منٛز، سُہ شخص گژھِ گۄڈٕ مرُن، امہِ پتہٕ گژھِ أمۍ سٕنٛز پراپرٹی تقسیٖم، یہِ شرط۔ مگر أمِس چھُ نیٚچوٗ وَنان، "نہ سا، مےٚ دِ گۄڈٕنیتھٕے۔" یہِ چھُنہٕ مانان أمِس، مول تہِ ما مانٮ۪س، مےٚ کیٛاہ ژےٚ پٮ۪ٹھ بھروسہٕ؟ مےٚ کیٛاہ ژےٚ پٮ۪ٹھ بھروسہٕ؟ بلکہِ پگاہ ترٛووتھ سڑکہِ پٮ۪ٹھ، نہ سا، بہٕ مانَے نہٕ کِہیٖنۍ۔ مگر ہُہ کیٛاہ چھُ کران کٲم؟ یہِ نیٚچوٗ چھُ جہالتس یِوان لاینہٕ، أمِس چھُ عقلہِ پردٕ پٮ۪وان، أمِس چھُ أچھن تہِ پردٕ پٮ۪وان۔ یہِ چھُ یہِ پراپرٹی وقتہٕ برونٛٹھٕے یژھان حٲصِل کرُن۔ یہِ چھُ تُلان تہٕ چھُ مٲلِس قتل کران۔ یِتھۍ واقعہ چھِنہ گٔمٕتۍ ییٚتہِ؟ کٔشیٖرِ منٛز تہِ چھِ گٔمٕتۍ، نیٚبرٕ چھِ گژھان واریاہ یِتھۍ واقعہ۔ یہِ چھُ مٲلِس قتل کران۔ مگر من استعجل الشيء قبل اوانه عوقب بحرمانه۔ یُس شخص وقتہٕ برونٛٹھٕے کانٛہہ چیٖز حٲصِل چھُ یژھان کرُن، تٔمِس یی سزا دِنہٕ، سُہ یی تَمہِ نِش محروٗم کرنہٕ۔ یُس یہِ نیٚچوٗ ییٚمۍ پنُن مول قتل کوٚر اَمہِ پراپرٹی خٲطرٕ، أمِس چھُ سزا، یہِ یی اَمہِ نِش محروٗم کرنہٕ، أمِس میلہِ نہٕ أمۍ سٕنٛز پراپرٹی منٛز وۄنۍ کِہیٖنۍ تہِ چیٖز۔ تِکیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، "القاتل لا یرث"۔ قاتل یُس چھُ، قاتلس میلہِ نہٕ وراثت۔ یُس پننِس مورث سُنٛد قتل کرِ، أمِس میلہِ نہٕ أمۍ سٕنٛز منٛزٕ۔ القاتل لا یرث۔ بہرحال، یہِ جلد بٲزی چھَنہٕ کرٕنۍ، مگر کینٛہن چیٖزن منٛز چھُ جلدی۔ تٔتھۍ منٛز چھُ اکھ چیٖز یہِ تہِ کہِ یِم خٲرچہِ کامہِ آسن، خٲرچن کامٮ۪ن منٛز کرو جلدی۔ کرو حض؟ اللہ تعالیٰ بیان فرماوان، "فاستبقوا الخیرات وسارعوا الی مغفرۃ من ربکم وجنۃ۔" توبہ استغفارس منٛز کرو جلدی، نیک عملن اندر کرو جلدی۔ یہِ نہٕ کینٛہہ کہِ وۄنۍ پرٕ بہٕ نٮ۪ماز ییٚمہِ ساتہٕ بہٕ 50 پار گژھٕ۔ زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ، جلدی یتھ نٮ۪مازِ کُن۔ اس لیے وۄنۍ کرٕ بہٕ توبہٕ ییٚمہِ ساتہٕ بہٕ وۄنۍ تتھ لایق واتہٕ۔ نہ، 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 اتھ منٛز کر۔ ہے، وۄنۍ تھاوٕ بہٕ ریش تیٚلہِ، ییٚمہِ ساتہٕ مےٚ تِژھ عملہٕ آسن، واریاہن ونان، "ہے، ریش کیازِ چھُے نہٕ؟" ہے، بہٕ نے چھُس نہٕ اتھ لایقٕے، سبحان اللہ، بہٕ چھُس نہٕ اتھ لایقٕے۔ اوے چھُس نہٕ بہٕ ریشٕے تھاوان۔ تہٕ بن اتھ لایق، سبحان اللہ۔ ژٕ کیٛاہ چھُکھ ونان، بہٕ چھُس نہٕ اتھ لایقٕے؟ ژٕ بن اتھ لایق، ژٕ تھاو گۄڈٕ ریش، ژٕ وٕچھ ژٕ کِتھ پٲٹھۍ بنکھ اتھ لایق پتہٕ۔ پتہٕ دی ژےٚ اللہ تعالیٰ پانے توفیق نیک عمل کرنُک۔ اگر ژٕ کانٛہہ غلط عمل کرکھ، ژےٚ وَنی بیٛاکھ، "ہے، ریش ہے چھے، غلط عمل کیٛازِ چھُکھ کران؟" ژٕ رُککھ، ژٕ بنکھ نیک، ژٕ بنکھ نیک۔ اس لیے ریش تھاونس اندر تہِ کرو جلدی، نیک عملن اندر کرو جلدی، خیرات دِنس اندر کرو جلدی، صدقہٕ دِنس اندر کرو جلدی۔ اتھ اندر پیارو نہٕ، دِلس منٛز یی کانٛہہ چیٖز، خیرات کرٕ بہٕ، پریشٲنی چھِ، غم چھِ، چھِنہٕ حظ؟ غم تہٕ پریشٲنی چھِ سٮ۪ٹھاہ، سٮ۪ٹھاہ غم تہٕ پریشٲنی چھِ۔ بٮ۪مار دٲری چھِ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "داووا مرضاکم بالصدقہ۔" پننٮ۪ن مریضن ہُنٛد علاج کٔرِو صدقہٕ سۭتۍ۔ پننٮ۪ن مریضن ہُنٛد علاج کٔرِو صدقہٕ سۭتۍ۔ یعنی صدقہٕ ییٚمہِ ساتہٕ کرو، یہِ چھُ سبب بنان کہِ اللہ تعالیٰ دی مریضس شفا۔ اس لیے اگر نیک کٔرِو، عمل کٔرِو، نیت کٔرِو، بہٕ دِمہٕ صدقہٕ، خیرات دِمو اللہ تعالیٰ سٕنٛدِ وتہِ اندر، اتھ مہٕ پیٲرِو، تِکیازِ شیطان ہیٚکیو یِتھ۔ شیطان ہیٚکیو یِتھ۔ اتھ منٛز چھُ صدقہٕ کرُن، اتھ چھُنہٕ پیارُن۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم صحابیاتن ووٚن، "اے صحابیاتو، صدقہٕ کٔرِو، تِکیازِ مےٚ آیہِ جہنمس منٛز زیادٕ مستوٗرات ہاونہٕ۔" یِم صحابیات آسہٕ، یِمو پیور نہٕ، یِمو ووٚن نہٕ، "أسۍ گژھو گۄڈٕ خاندارس پرٛژھو۔" یِمن کٔرۍ ٲسۍ، دوٗر ٲسۍ، واجہِ آسہٕ، مال اوسُکھ، تہِ کوٚرُکھ حوالہٕ رسول اللہ صلی اللہ علیہ وسلم۔ امی ساتہٕ صدقہٕ کٔرِو۔ خیرات کرنس اندر چھُنہٕ ژیر کرُن، تِکیازِ ممکن چھُ کہِ اگر ژیر کوٚرُتھ، شیطان یی۔ الشیطان یعدکم الفقر ویأمرکم بالفحشاء۔ شیطان یہِ چھُ، شیطان چھُ فقرُک تۄہہِ وعدٕ کران۔ یہِ چھُ تۄہہِ ترٛاوان وسوسہٕ۔ ہے، اگر ژےٚ صدقہٕ کوٚرُتھ، فقیٖر گژھکھ، پتہٕ کیٛاہ بنی؟ پتہٕ کتہِ انکھ؟ ہے، یہِ لگی ضروٗرت، یہِ خرچاوکھ ہُتھ منٛز، یتھ منٛز۔ اس لیے اتھ منٛز چھُنہٕ ژیر کرُن، اتھ منٛز چھُ جلدی کرُن، یُتھ نہٕ شیطان تہِ گمراہ کرِ۔ میانیو عزیزو بزرگو، تُہۍ چھِو یتھ مسجد، عظیم مسجد اندر، یتھ عظیم ناو چھُ مسجد ابو بکر الصدیق رضی اللہ تعالیٰ عنہ۔ چھِو نہ حظ یتھ نوشہر کِس علاقس اندر، مسجد ابو بکر صدیقس اندر چھِو تُہۍ بِہِتھ۔ تُہۍ چھِو وٕچھان کہِ مسجد ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یتھ مسجد چھےٚ وٕنکیٚنس تُہنٛزِ سٮ۪ٹھاہ مالٕچ ضروٗرت۔ یتھ چھُ دوٚیمِس پوہرس کٲم چلان۔ لٔجِس نہ حظ أزۍ؟ أزۍ لٔج نا کٲم؟ یتھ چھےٚ کٲم چلان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "من بنى لله مسجدا بنى الله له بيتا في الجنة۔" یُس اللہ تعالیٰ سٕنٛدِ خٲطرٕ اکھ مسجد بناوِ، اللہ تعالیٰ بناوِ أمۍ سٕنٛدِ خٲطرٕ جنتس منٛز گرٕ۔ أسۍ چھا یژھان کہِ أسۍ گژھِ اللہ تعالیٰ جنتس منٛز گرٕ دیُن؟ یہِ چھُنہ خٲرٕچ کٲم؟ اس لیے اتھ منٛز کٔرۍزیو نہٕ ژیر۔ وُنی سپدِ انشاء اللہ تعالیٰ ییٚمہِ مسجد خٲطرٕ چندٕ۔ بھرپوٗر تعاوُن کٔرۍزیو، یُتھ نہٕ شیطان یِیو۔ بھرپوٗر تعاوُن کٔرۍزیو، یتھ مسجد خٲطرٕ دیٖزیو اللہ تعالیٰ ہس نِش چھُو جمع۔ تِکیازِ فرمونو رسول اللہ صلی اللہ علیہ وسلمو، یہِ ابن آدم یُس چھُ، یہِ چھُ آسان ونان، "مالی، مالی، میون مال، میون مال، وهل لك يا ابن آدم من مالك إلا ما أكلت فأفنيت۔" اے ابن آدم، چانہِ مالہٕ منٛز ہسا چھُ تیُتُے، یہِ کینٛژھا ژےٚ کھیوٚوُتھ تہٕ سُہ گوٚو فنا۔ أو لبست فأبليت، یا ژےٚ لوگُتھ پلو پوشاک تہٕ سُہ گوٚو بوسیٖدٕ، سُہ مۄکلیو۔ أو تصدقت فأمضيت، چانہِ مالہٕ منٛز چھُ تیُتُے یوت، بیٚیہِ یہِ کینٛژھا ژےٚ صدقہٕ کوٚرُتھ، ژےٚ سوٗزُتھ سُہ برونٛٹھ کُن۔ باقٕے یہِ کینٛژھا چھُے، ژےٚ ٲسۍتَنے 10 کرور پراپرٹی، 1 ارب تہٕ کھرب ٲسۍتَنے ژےٚ پراپرٹی، واللہ العظیم پانس سۭتۍ چھُے نہٕ بیٚیہِ نیُن کینٛہہ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاوو پننہِ زندگی منٛز۔ اس لیے شیطان گژھِ نہٕ یُن، بھرپوٗر تعاوُن کٔرۍزیو۔ اللہ تعالیٰ کریو مالس برکت، اللہ تبارک و تعالیٰ کریو صحتس اندر برکت۔ اللہ تعالیٰ چھُ منگان کہِ یا اللہ، یا اللہ، یہِ کینٛژھا اسہِ ییٚتٮ۪ن رُت بوٗزُے، یا اللہ، سُہ تھاو پننِس بارگاہس اندر قبوٗل۔ یا اللہ، تتھ پٮ۪ٹھ دِ اسہِ عمل کرنُک توفیق۔ یا اللہ، تتھ پٮ۪ٹھ دِ اسہِ عمل کرنُک توفیق۔ یا اللہ، تتھ پٮ۪ٹھ دِ اسہِ عمل کرنُک توفیق۔ إنما الأعمال بالنيات۔ عملن ہُنٛد دار و مدار چھُ نیتس پٮ۪ٹھ، چھُنہٕ حض؟ اللہ تعالیٰ چھُ عملہٕ قبوٗل کران ییٚمہِ ساتہٕ تتھ منٛز اخلاص آسہِ۔ اللہ تعالیٰ سٕنٛدِ خٲطرٕ دیٖزیو، اللہ تعالیٰ سٕنٛدِ خٲطرٕ دیٖزیو، بیٚیہِ سٕنٛدِ خٲطرٕ نہٕ۔ اللہ تعالیٰ سٕنٛدِ۔ ییٚتٮ۪ن حض؟ اہن حض، آ، بِلکُل۔ ییٚتٮ۪ن کرن یِم چندٕ، بِلکُل۔ اللہ تعالیٰ سٕنٛدِ خٲطرٕ دِیِو، اللہ تعالیٰ سٕنٛدِ خٲطرٕ دِیِو۔ اللہ تعالیٰ تھٲیِو پننِس بارگاہس اندر قبوٗل۔ اس لیے انما الاعمال بالنیات، عملن ہُنٛد دار و مدار چھُ نیتس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ أسۍ کانٛہہ کتھ بوزو، میانیو عزیزو، میانیو بزرگو، میانیو یارو، میانیو دوستو، ییٚمہِ ساتہٕ أسۍ کانٛہہ کتھ بوزو، واللہ العظیم، ذہنس منٛز تھٲیِو یہِ کتھ کہِ اگر أسۍ یہِ کتھ بوزو امہِ موٗجوٗب کہِ أسۍ بوزو یہِ فلٲنۍ سٕنٛزِ زبانہِ، أسۍ بوزو یہِ زُبیر یاسین نہِ زبانہِ، أسۍ یِمو یہِ کتھ بوزنہٕ خٲطرٕ زُبیر یاسین نہِ خٲطرٕ۔